حضرت ابراہیم، "إن أول بيت وضع للناس"۔ گۄڈٕنیتھ چھُ گرٕ بناوُن تۄہہِ کَمہِ خٲطرٕ؟ عبادت۔ بڑِ ؤنِو، بڑِ ؤنِو، بڑِ ؤنِو۔ وۄنۍ چھُ تۄہہِ گرٕ بناوُن عبادت خٲطرٕ۔ وۄنۍ حض چھُ تۄہہِ گرٕ بناوُن عبادت خٲطرٕ۔ اگر وۄنۍ گۄڈٕنیُک گرٕ بنہِ کائناتس منٛز، سُہ بنہِ أتی، مگر بنایس نہٕ بیٚیہِ کانٛہہ، بناوُن چھُ تۄہہِ مٲلۍ پتھرس۔ کٔرِو وۄنۍ سبحان اللہ۔ اب گھر کو اگر بننا ہے، اس گھر کا کاریگر آپ ہے۔ تمہِ گرُک بناون وول کُس چھُ؟ ابراہیم۔ آ، ابراہیم تہٕ اسماعیل۔ اسماعیل علیہ الصلوۃ۔ دپان أمۍ پتہٕ کیٛاہ دوٚپنس پروردگارن، اب اس گھر کو تعمیر کرو۔ تۄہہِ چھا پتہ یہِ گرٕ کٔمۍ چھُ گۄڈٕ بنوومُت؟ خانہ کعبہ کٔمۍ بنوو گۄڈٕ؟ حضرت ابراہیم۔ توے چھِ دپان پرٛٮ۪تھ کُنہِ جایہِ مولوی صٲب چھُ، اَسہِ چھُنہٕ شوق آسان کینٛہہ، أسۍ چھِ دپان أسۍ دِمو 10 منٹ علاوٕ، 5 منٹ علاوٕ، یہِ چھُنہٕ شوق اَسہِ آسان۔ أسۍ چھِ دپان نہ، اگر ونو کینٛہہ، تۄہہِ گژھیو تھوڑا فِکرِ ترٕنۍ کینٛژھا۔ بے شک۔ توجہ تھٲیِو۔ یہِ چھُ جمعُک ساعت آسان، ساعت چھِ وَنان گرِ وقتس۔ یہِ چھُ آسان اکھ ساعت ساعتِ حسن۔ یہِ گژھِ یاد تھاوُن، جمعہ چھُ ساعتِ حسن۔ اَسہِ چھُنہٕ شوق أسۍ بیٚہناوو تُہۍ دۄہس ییٚتی، ؤلِو بوٗزِو سا واز۔ کُس دَپہِ بہٕ گٲنٛٹہٕ بجایہِ دِمہٕ بہٕ 1.5 گٲنٛٹہٕ؟ وَنیا کانٛہہ؟ پرٛٮ۪تھ کُنہِ جایہِ چھِ دَپان، نہ، شارٹ کَٹٕے گوٚژھ جلدی گوٚژھ۔ مگر مولوی یوت پَتہٕ چھِ دَپان لُکھ، أسۍ چھِ کھٮ۪وان ٹایم۔ مگر یہِ سونٛچ، یہِ نہ چھُنہٕ گَرِ، گَرَس کھٮ۪وان ٹایم، یا چھُ تۄہہِ دِوان ٹایم۔ وٕنکٮ۪ن چھُ یہِ سہل بس، ہے، مولوی چھُ لاگان ٹایم، کَتھ لاگان؟ زٔمیٖن کھننہِ چھُوا یِوان؟ کُنہِ جایہِ چھُوا دَپان کرکٹ میدانَس منٛز بِہِو؟ أسۍ حض چھِ اَمہِ موٗجوٗب دَپان، یَتَس بِہِتو، رسوٗلِ خۄدایَن فرموو صلی اللہ علیہ وسلم، مومِن اگر وٕچھُن آسہِ، تٔمِس لَگیو مسجد منٛز دِل۔ سبحان اللہ۔ اگر مُنافِق آسیو وٕچھُن، تٔمِس آسو کٔنۍ مسجد منٛز لَگان، سُہ آسہِ دَپان تھوٚد کَر، گژھان ؤتھۍ ؤتھۍ، ہے ژیر حض گوٚو، ژیر حض گوٚو۔ دَپان یہِ گوٚو مُنافِق۔ سبحان اللہ۔ اس لیے اب آپ کو فیصلہ کرنا ہے، مومن کے ساتھ بیٹھنا ہے یا وہاں منافقوں کے ساتھ اٹھنا ہے۔ یہِ گژھِ تھاوُن یاد۔ الغرض، أسۍ چھِ دَپان کینٛژھا بوزو۔ کینٛژھا گوٚژھ فِکرِ تَرُن۔ گوٚو گۄڈٕنٮ۪تھ کٔمۍ کوٚر کعبہٕ تعمیٖر؟ حضرت ابراہیم۔ کوتاہ کال گوٚو اَسہِ واز پَران؟ مےٚ چھِ غالباً 17 ؤری۔ کٔژِم ؤری؟ 17 ؤری۔ ایج چھِ مےٚ 38۔ 38 منٛز آس بہٕ پَکان، گۄڈٕ نٮ۪صفہٕ وٲنٛس گٔے مےٚ وازٕے پَران۔ تۄہہِ تہِ آسیو گٔمٕژ یَتھ منٛز چھِ أسۍ بُزرگ 60 وٲرۍ، 70 وٲرۍ، 50 وٲرۍ، اللہ تعالیٰ دِیِنو زیٖٹھ عمر۔ آمین۔ تہٕ مےٚ ؤنِو تُہۍ، کعبہٕ کٔمۍ چھُ گۄڈٕنٮ۪تھ بنوومُت؟ حضرت ابراہیم علیہ السلام۔ شاباش، وۄنۍ ؤنِو۔ حضرت ابراہیم۔ حضرت ابراہیم۔ بوٗزِو۔ گۄڈٕنٮ۪تھ کوٚر کعبہٕ تعمیٖر ملکو۔ بے شک۔ کٔژ کٕمو؟ ملکو۔ یہِ گژھِ تھاوُن یاد، یَتَس تھٲیزیو میموری منٛز یہِ بٔرِتھ۔ کٕمو کوٚر؟ ملکو۔ آ۔ کنہِ لاجہِ ہس نہٕ اکھ ہلچہِ کینٛہہ، کنہِ لاجہِ ہس نہٕ کنگنٕچ کینٛہہ، کنہِ انکھ نہٕ بارہمولہ سنگرِ کینٛہہ۔ رۄبا، کنہِ کتہِ انو؟ دوٚپنس، تُہۍ روٗزِو تیارٕے یوت، بہٕ دِمو مٹیریل جنتہٕ منٛز أنِتھ۔ سبحان اللہ۔ کٔرِو وۄنۍ سبحان اللہ۔ گۄڈٕنیُک مٹیریل چھُ کعبس کتہِ آمُت اننہٕ؟ جنتہٕ منٛز۔ یاقوٗتٕچہِ کنہِ آیہِ اننہٕ کتہِ؟ جنتہٕ منٛز۔ جنتہٕ منٛز۔ بہٕ کرٕ اندٕ پٮ۪ٹھ شروٗع، توجہ تھٲیِو۔ دپان ییٚمہِ ساتہٕ یِمو ملائکو کیٛاہ بنووُن؟ کعبہٕ۔ ؤنِو بڑِ۔ کعبہٕ۔ اس وقت ابراہیم بھی نہیں تھا، نہ اسماعیل۔ تمہِ ساتہٕ ٲسۍ یِم کٕم؟ ملک، ملک، ملک ہسا ٲسۍ کران طواف کعبہ۔ بے شک۔ یہِ مٹیریل اوٚن پروردگارن کتہِ؟ جنتہٕ منٛز۔ ؤنِو بڑِ۔ جنتہٕ منٛز۔ جنتہٕ منٛز اننوو مٹیریل، دپان أمۍ پتہٕ دوٚپنکھ، او ملائکو، کٔرِو سا یہِ کعبہٕ تعمیٖر۔ دپان ییٚمہِ ساتہٕ تعمیٖر مۄکلوو کٔرِتھ، اب جب ابراہیم کی باری آئی یا آدم کی باری آئی، رب نے حکم دیا، اس کعبے کو شہید کرو۔ جو آپ نے تعمیر کیا تھا، یہِ کعبہٕ کٔرِو سا تُہۍ وۄنۍ شہیٖد، یُس تۄہہِ ملائکو تۄہہِ کوٚروٕ تعمیٖر۔ کیٛازِ؟ دوٚپنَس، مےٚ چھُ بناوُن وۄنۍ کٔمِس اَتھِ؟ ابراہیم۔ حضرت آدمس اَتھِ۔ اب آدم کی باری آئی، سمجھ؟ وۄنۍ چھُ بناوُن کٔمِس اَتھِ؟ آدم۔ مگر ییٚمہِ ساتہٕ آدم سٕنٛز وٲرۍ ٲس، تَمہِ ساتہٕ تہِ ٲسۍ تَتھ کعبَس منٛز بُت۔ ٲسۍ نا؟ بُت ٲسۍ تَتہِ۔ کُفرِستان اوس، بُت ٲسۍ آدمہٕ سٕنٛدِ وقتہٕ سُہ بیان کران۔ یِمو نیٛانو یہِ مٹیٖریل واپس۔ کٔمۍ؟ خۄدایَن نیٛانو یہِ مٹیٖریل واپس۔ کَتہِ اَنیٛاو؟ جنتہٕ منٛز۔ تۄہہِ چھوا سمجھ یِوان؟ اَصٕل پٲٹھۍ سمجھِو۔ دَپان ییٚلہِ یِمو مۄکلو یہِ مٹیٖریل واپس نِتھ، رۄبن فرمونکھ، اکھ کٔنۍ تھٲیزیو جنتٕچ أتی۔ سبحان اللہ۔ أسۍ چھِ گژھان، دَپان چھِ، چھم تمنا سفرِ محمود کرہا۔ کٔڑِو اَتھٕ نٮ۪بر، دٔپِو، چھم تمنا سفرِ محمود کرہا۔ تُلِتھ احرام خانہ کعبس منی دِمو گٔنڈِتھ۔ خانہ کعبس منی دِمو۔ یۄس یہِ شوق کَرُن سُہ کَڑِ تہٕ نٮ۪بر، دٔپِو، چھم تمنا سفرِ محمود کرہا۔ گٔنڈِتھ احرام خانہ کعبس منی۔ اولو عاشقو نازنینس ؤنی دِمو۔ اولو عاشقو نازنینس ؤنی دِمو۔ دوٚپنکھ، سورُے مٹیٖریل نِیِو واپس، لیکن اکھ کٔنۍ تھٲیِو۔ أتی۔ ملک گٔے حیران، دوٚپُن، خۄدایو، یہِ کیٛاہ کٔنۍ تھاوو أسۍ ییٚتہِ، یَتھ کیٛاہ چھُ کَرُن اگر سورُے مال اَسہِ واپس نیوٗ؟ دوٚپنَس، یہِ نہ یہِ جنتَس منٛز یہِ مال ترٛٲیِو واپس، بلکہِ یہِ کھٲلۍزیو ژوٗرمِس آسمانَس پٮ۪ٹھ۔ سبحان اللہ۔ کوٚت؟ ژوٗرمِس آسمانَس۔ ژوٗرمِس آسمانَس پٮ۪ٹھ نیٖزیو یہِ واپس۔ تۄہہِ آسِوٕ خبر کٔژِ لَٹہِ بوٗزمُت، یہِ چھُس بہٕ رِپیٖٹ کران واپس۔ کٔژمِس؟ ژوٗرمِس۔ گوٚو یَتھ کعبہٕ اوس گۄڈٕنٮ۪تھ آمُت بناونہٕ یِمن کَنٮ۪ن، تِم کوٚت کھالکھ؟ ژوٗرمِس آسمانَس۔ ژوٗرمِس آسمانَس پٮ۪ٹھ واپس۔ اہن حظ، خۄداے، اَتہِ کیٛاہ چھُس کَرُن؟ دوٚپنَس، تَتہِ تہِ بنٲیِو کعبہٕ اَکھ۔ سبحان اللہ۔ تۄہہِ نہ شوٗبنو نہٕ دُنہِچ کَنہِ، کینٛہہ۔ دٔپِو، تُہۍ چھِو نوٗرٕکۍ۔ شاباش، شاباش، تُہۍ چھِو نوٗرٕکۍ۔ تُہۍ نہ کٔرِو نہٕ گۄناہ کِہیٖنۍ، ملٲیکو، تُہۍ نہ کٔرِو نہٕ گۄناہ۔ مگر اَکھ کٔنۍ ہا تھٲیزیو أتی۔ کیٛازِ؟ دوٚپنَس، یہِ کٔنۍ بناوَن بہٕ، ییٚلہِ کانٛہہ حاجی حج کرنہٕ خٲطرٕ سُہ دی بوسہٕ اَتھ کَنہِ۔ دوٚپنَس، یُتھُے سُہ بوسہٕ دی، یِم تہِ حٲج صٲبَن گۄناہ آسَن کٔرمٕتۍ، تِم گۄناہ چوٗسَس یہِ کٔنۍ، یَتھ ناو چھُ حجرِ اسود۔ سبحان اللہ۔ حجرِ اسودس بوسہٕ دِمہٕ ہا دمہٕ بدن۔ حجرِ اسودس بوسہٕ دِمہٕ ہا دمہٕ بدن۔ کھٔسِتھ ممبرس شاہدیٖنس ؤنی دِمو۔ کھٔسِتھ ممبرس شاہدیٖنس ؤنی دِمو۔ لاگ بُلبُل باغنٕے منٛز ژھانٛڈ ہو۔ لاگ بُلبُل باغنٕے منٛز ژھانٛڈ ہو۔ تس شفیعن مذنبیٖنس ؤنی دِمو۔ گُلشنن تہٕ یاسمیٖنس ؤنی دِمو۔ دوٚپنَس، ییٚلہِ کانٛہہ حٲج آسہِ یِوان، سُہ آسہِ اَتھ کیٛاہ کران؟ بوسہٕ۔ بوسہٕ۔ دَپان، یہِ کٔنۍ ٲس سفید۔ سفیدس چھِ عربیَس منٛز وَنان عُبیدُن۔ کیٛاہ چھِ وَنان؟ وٕنکٮ۪ن چھِ آسان سفید کٔنۍ؟ حٲج صٲبا ؤنِو۔ وٕنکٮ۪ن پیوٚو تَتھ ناو حجرِ اسود، اسود چھِ وَنان کرٛہِنۍ۔ حجر معنی کٔنۍ، اسود چھِ وَنان کرٛہنِس رنٛگَس۔ یہِ سفید ٲس خۄدایہِ۔ دوٚپُن، ییٖتیٛاہ چوٗس أمۍ گۄناہ میٛانٮ۪ن بنٛدن ہٕنٛدۍ، گۄناہو سۭتۍ گٔے یہِ سفید بدلہٕ کرٛہِنۍ۔ سبحان اللہ۔ بے شک۔ استغفر اللہ۔ ییٖتیٛاہ گۄناہ ٲسۍ اَسہِ کٔرمٕتۍ، ییٖتیٛاہ گۄناہ ٲسۍ کٔرمٕتۍ، یِم تور چھِ گژھان۔ گژھان۔ مگر پتہٕ چھُ خیال تھاوُن تورٕ یِتھ۔ توے فرمو نبی پاک صلی اللہ علیہ وسلم، آجیو، چاہے ژےٚ کوٚرُتھ طوافِ کعبہ تہِ، ژےٚ کوٚرُتھ رمبل تہِ، ژےٚ کوٚرُتھ مزدلفہ تہِ، مگر ژٕ گوٚوُکھ تیُتھُے یُتھ ماجہِ زا اکھ۔ سبحان اللہ۔ زن تہِ زا ماجہِ۔ ماجہِ۔ وٕنکٮ۪ن اگر خانہ کعبس گوٚو نا کانٛہہ، انتظار گژھِ کرُن، یُتھُے سُہ اورٕ یِیہِ، گۄڈٕنٮ۪تھ گژھٮ۪س نظر ترٛاوٕنۍ۔ چشمن۔ توجہ تھٲیِو، کوٚت؟ چشمن۔ چشمن کُن۔ کیٛازِ؟ دَپان، أمۍ سٕنٛدیو چشمو چھُ دیٖدار کوٚرمُت کعبُک۔ سبحان اللہ۔ تَمہِ نسبت گژھِ أمۍ سٕنٛدٮ۪ن چشمن وٕچھُن۔ وٕنکٮ۪نس اگر أسۍ اکثر وٕچھو، سُہ چھُ کانٛہہ تہِ خۄداے سُنٛد ٹوٹھ یُس حج کرنہٕ خٲطرٕ چھُ گژھان، مگر أڑۍ چھِ گژھان وٕنکٮ۪ن سودا کرنہِ۔ کیٛاہ گژھان؟ اے میانہِ نبی، اگر یِہوٚے 6 بلین یا 3 بلین حاج ٲسۍ، کیٛاہ یِم ہٮ۪کنا سٲری حاج ٲسِتھ؟ ہے کوئی گارنٹی؟ چھا کٲنٛسہِ گارنٹی؟ مگر میرے محبوب نے گارنٹی دی۔ دوٚپُن، اگر تۄہہِ وۄنۍ پہچان آسہِ کرٕنۍ حٲجس، کیٛاہ آسہِ کرٕنۍ؟ ہیٚکہِ سا گٔژھِتھ؟ ہیٚکہِ سا گٔژھِتھ پہچان؟ ہتا میانہِ محبوبہ، مےٚ وَن کِتھ کٔنٮ۪تھ؟ دوٚپُن، اگر یہِ حج کرنہٕ برٛونٛہہ بے نمٲز اوس، وۄنۍ آیہِ تورٕے بنیو نمازِ گُزار۔ اگر یہِ حج کرنہٕ برٛونٛٹھ اَپُز اوس وَنان، وۄنۍ کوٚرُن حج تورٕ لوگنو پوٚز وَنُن۔ اگر أمۍ حج کرنہٕ برٛونٛہہ کٲنٛسہِ ہُنٛد حق اوس کھیوٚمُت، وۄنۍ تورٕ أمۍ لوگ وۄنۍ حق نکھٕ والُن۔ آ میرے نبی، مجھے بتا کیا یہ حاجی ہے؟ دوٚپُن، پٔزۍ پٲٹھۍ چھُ یِہوٚے حٲج، یُس بے نمٲز تورٕ یِتھ بنیو نماز گُزار۔ وٕنکٮ۪ن چھِ اَکہِ لَٹہِ کران حٲج حج، پَتہٕ چھِنہٕ أسۍ وٕچھان رٮ۪تَس نمازے۔ بے شک۔ معٲفی دیٖزیو، سٲری نہٕ کینٛہہ۔ نہ، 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 یِم سٲری ؤنِو غلط۔ یہِ نہ یِتھ کٔنۍ سُہ تورٕ آیو اکھ کعبہٕ وٕچھِتھ، پتہٕ گوٚو سُہ دُکاندارس، دوٚپنس، "ژٕ کُس، بہٕ کوتاہ دارے؟" سُہ گوٚو دُکاندار خۄش، دوٚپُن، "شاید مۄکلایہِ مےٚ آز یہِ حساب۔" دوٚپنس، "ژےٚ ہسا چھی رۄپیہِ 10,000 چھی ژےٚ نِش، تہٕ ژےٚ چھےٚ ترٛاوُن کینٛہہ؟" دوٚپنس، "نہ حظ، مےٚ کوٚر یَوٕ حج، ژےٚ اوسُے نا اَتھ لیوٚکھمُت ژھوٚرُے عبدالرحمان، اَتھ لیکھ وۄنۍ حاجی عبدالرحمان، حٲج بڑاوُس، اَتھ اوسُے نہٕ ژےٚ حاجی لیوٚکھمُت، مگر بہٕ چھُسے دَپان، تِتھِس حٲجِس گژھِ جواب دیُن۔" یُس حج کٔرِتھ آو، پتہٕ چھَنہٕ نٮ۪ماز أمۍ پٔرمٕژ، أمۍ سٕنٛدِ کھۄتہٕ بہتر چھُ گریُک نفر، ییٚمِس دۄہس پران پانٛژھ ٹایم نٮ۪ماز۔ سبحان اللہ۔ ییٚمہِ دۄہس پرِ پانٛژھ نٮ۪ماز، تٔمۍ کٔرۍ دۄہس پانٛژھ حج۔ توے ووٚن نبی پاک صلی اللہ علیہ وسلم، "الصلاۃ معراج المؤمنین۔" دوٚپُن، یہِ نٮ۪ماز چھو ملاقات ذاتِ پاکِ حضرت اللہ۔ یہِ حج کرُن چھُ ملاقات ذاتِ پاکِ حضرت۔ أمۍ کوٚر ہور وٲتِتھ اَکہِ لَٹہِ حج، یُس گرِ بِہِتھ دۄہس پانٛژھ نٮ۪ماز پرِ، أمۍ کیٛاہ کٔرۍ؟ أمۍ کوٚر پانٛژِ لَٹہِ خۄدایَس سۭتۍ ملاقات۔ اس لیے میانیو عزیزو، میانیو جوانو، وۄنۍ آسن حٲج صٲب یِنہٕ وٲلۍ، انتظار گژھِ کرُن گۄڈٕ چشمن کُن نظر، بیٚیہِ یُس تور سُہ آب واتہِ۔ یہِ کتہِ آو یہِ آب؟ اسماعیل علیہ السلام۔ آ، اسماعیل علیہ الصلوۃ والسلام۔ آ، نبی پاک صلی اللہ علیہ وسلم فرمو، یہِ چھُ سُہ آب، کل مرض شفاء فی الماء۔